خۄدایَس کُن کرو یِہوٚے دُعا، میانہِ یوٗٹیوٗب فیملی منٛز یِم روزدار چھِ آسان، اے خۄداے، تِمن ہُنٛد۔ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ دوٗلۍ کھاوو، یعنی کہِ یِم نہٕ روزدار روزان چھِ کینٛہہ، تِمو چھِ پنُن اسلام مذاق بنوومُت۔ یِم تہِ پننِس اسلامس مذاق بناوان چھِ، اور تِمن چھِ ربِ کائنات سٕنٛدِ طرفہٕ خطرناک سزا۔ أکۍ مُسلمانن یہِ کلمہٕ پوٚر اور پوٗرٕ پوٗرٕ چھُس اتھ مُسلمٲنی منٛز دٲخل گژھُن، اتھ اسلامس منٛز دٲخل گژھُن۔ روزدارن چھِ مُبارک یتھ فرمانس پٮ۪ٹھ۔ ربِ کائناتن فرموو حضرت موسیٰ علیٰ نبینا علیہ السلامس، بہٕ دِمہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس اُمتس زٕ نوٗر۔ سُہ نوٗر لگہِ تِمن یتھ منٛز ضروٗرت، انہِ گٔٹِس منٛز، مُصیبتن منٛز، پریشٲنین منٛز لگہِ تِمن سُہ ضروٗرت۔ حضرت موسیٰ علیٰ نبینا علیہ السلامن کوٚر عرض، اے خۄدایہِ، یِم زٕ نوٗر کیٛاہ چھِ؟ ربِ کائناتن فرمونس، گۄڈنیُک نوٗر چھُ ماہِ رمضان، دوٚیِم نوٗر چھُ قرآن۔ حضرت موسیٰ علیٰ نبینا علیہ السلامن کوٚر عرض، اے خۄدایہِ، یہِ انہِ گوٚٹ گوٚو کیٛاہ؟ ربِ کائناتن فرمو حضرت موسیٰ علیٰ نبینا علیہ السلامس، گۄڈنیُک گوٚو قبر اور دوٚیِم چھِ قیامت۔ وۄنۍ کۭتیاہ چھِ تِم قٕسمت وٲلۍ یِم یتھ ماہِ رمضانس روزدار چھِ روزان۔ ہر کانٛہہ انسان چھِ قبرِ تہٕ قیامتس کھوژان، مگر سُہ انسان چھُنہٕ ٹوٹل کھوژان کینٛہہ یُس ربِ کائناتس چھُ یاد کران۔ سُہ انسان چھُنہٕ ٹوٹل کھوژان کینٛہہ یُس یتھ ماہِ رمضانس عزت دِوان چھِ روزدٲری سۭتۍ، عبادتہٕ سۭتۍ، ذکر و اذکار سۭتۍ۔ تٔمِس انسانس چھُنہٕ کٕہٕنۍ خوف۔ خۄدایس کُن کرو یِہوٚے دُعا، میانہِ یوٗٹیوٗب فیملی منٛز یِم روزدار چھِ آسان، اے خۄداے، تِمن ہُنٛد روزٕ کر قبوٗل، أنٛدۍ حفاظ کر تہٕ میانہِ روزٕ تہِ قبوٗل۔ ربِ کائنات تھٲینو صحت و سلامت۔ السلام علیکم۔